تُہۍ چھِو یہِ بوزان، مُصیٖبت جناب فاطمۃ الزہرا سلام اللہ علیہا۔ ییٚمہِ حالہٕ رنجنٲوٕکھ رسول سٕنٛز ٹٲٹھ کوٗر جناب۔ ییٚمہِ ساتہٕ کربلا پٔکِو اہلِ بیت رسولن، جناب زینب ٲس ودان، مےٚ پیوٚو تاوُن، بہٕ کرٕ کیٛاہ؟ اما عزادارو، یہِ تاوُن، ظُلم، مُصیٖبت کر پیوٚو جناب زینب سلام اللہ علیہا؟ دپان، کربلاہس منٛز مرُن اوس سہل، کربلاہس منٛز زِندٕ روزُن اوس سٮ۪ٹھاہ مُشکِل، تِکیٛازِ مُصیٖبت وٕچھِتھ تِموٕے یِم تَتہِ زِندٕ روٗدۍ۔ ییٚمہِ ساتہٕ کربلا بنیو، ییٚمہِ ساتہٕ شمرِ لعیٖنن حُکم کوٚر، پکنٲیِو قٲفلہٕ جناب حسین علیہ الصلوۃ والسلام سُنٛد گۄڈٕنیتھ کتھ دربارس منٛز واتنٲیِو؟ دپان گۄڈٕ واتنٲیِو ابن زیاد سٕنٛدِس دربارس منٛز۔ اہلِ بیت رسولن کٔرمٕتۍ، دپان تِم آیہِ اکہِ اکہِ بُلاونہٕ، یزید لعین چھُ بوزان کٔمۍ کُس مُصیٖبت یِمن۔ دپان ییٚمہِ ساتہٕ اکہِ اکہِ مُصیٖبت چھُ بوزان یزید لعین، دپان خۄش چھُ گژھان یزید یہِ مُصیٖبت بوٗزِتھ۔ دپان أتھۍ اثناہس منٛز، دپان زانان اوس شمرن کوٚر ساروی کھۄتہٕ سرِ حسین کوٚرُن نگاہ۔ دپان ییٚمہِ ساتہٕ شمر اوٚنُن برٛونٛہہ کُن، دوٚپنس، شمر، مےٚ چھِ سٲری ونان، بوٚڑ مُصیٖبت اوٚن شمرن۔ دپان أمۍ کوٚر سرِ حسین جُدا۔ اما شمر، مےٚ وَن نا بیٛاکھ چیٖز۔ دوٚپنس، یزید، کُس چیٖز؟ دوٚپنس، ژےٚ ما گٔے تعجب؟ بعد از کربلا ییٚمہِ ساتہٕ ژٕ یہِ اسیٖر قٲفلہٕ اوسَن پکناوان، دپان، پانس سۭتۍ پیوٚو فِکرن شمرن، مےٚ کُس مُصیٖبت کوٚر تیُتھ؟ دپان، ییٚمہِ ساتہٕ کینٛہہ لمحات سونٛچس منٛز گوٚو، دوٚپنس، آ یزید، اکھ مُصیٖبت وَنَے۔ دوٚپنس، کُس مُصیٖبت؟ دوٚپنس، ییٚمہِ ساتہٕ بہٕ قٲفلہٕ اوسُس پکناوان، دپان، ییٚمہِ ساتہٕ قٲفلہٕ اوس پکان، دپان، بہٕ اوسُس قٲفلہٕ منٛزٕ باغ رُکاوان، بہٕ اوسُس اتھ قٲفلس ترٛیش دِوان۔ البتہٕ اتھ قٲفلس منٛز اکھ ٲس لۄکٕٹ کوٗر۔ دوٚپنس، امام حسینٕنۍ ٹٲٹھ کوٗر، اما بہٕ اوسُس نہٕ أمِس ترٛیش دِوان۔ دوٚپنس، شمرٕ کوٚرُتھ کیٛاہ؟ دوٚپنس، مےٚ کوٚر اَکہِ لٹہِ صحیح، تِکیٛازِ أمِس جدِ بابس جناب عباسس سۭتۍ ٲسٕس سٮ۪ٹھاہ نہٕ کینٛہہ۔ دوٚپنَس، شِمرٕ کوٚرُتھ کیٛاہ اَمہِ پَتہٕ؟ دوٚپنَس، ییٚمہِ ساتہٕ مےٚ اَکہِ لَٹہِ قٲفلہٕ، دوٚپنَس، ییٚمہِ ساتہٕ مےٚ قٲفلہٕ رُکوو، دوٚپنَس، ییٚمہِ ساتہٕ مےٚ سیراب سورُے قٲفلہٕ کوٚر، ییٚمہِ ساتہٕ مےٚ جانوَر تہِ سیراب کٔر، دَپان، یہِ معصوٗم کوٗر آیَم نَرِ دٲرِتھ، دَپان، اَتھٕ دٲرِن جناب سکیٖناہَن۔ دوٚپنَس، کیٛاہ کوٚرُتھ شِمرٕ؟ دوٚپنَس، مےٚ چیٚیہِ أمِس ترٛیش، بہٕ اوسُس پیاران یہِ چیٚیہِ وۄنۍ ترٛیش، دَپان، یہِ وۄنۍ چیٚیہِ۔ دوٚپُن، بہٕ اوسُس پیاران یہِ چیٚیہِ وۄنۍ ترٛیش۔ دوٚپنَس، أمۍ کیٛاہ کوٚر حضرت سکیٖنَن؟ دوٚپنَس، ییٚمہِ ساتہٕ مےٚ ترٛیش أمِس دِژ، دوٚپنَس، یہِ گٔے لہران لہران۔ دوٚپنَس، کوٚت گٔے؟ دوٚپنَس، یہِ گٔے امام سجادَس نِش۔ دوٚپُن، تٔمِس ترٛوو نہٕ زٕہٕنۍ۔ ییٚمہِ ساتہٕ دوٚپنَس، شِمرٕ، یہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ ہاوَے بہٕ مُصیٖبت کَتھ چھِ وَنان۔ دَپان، تانۍ کیٛاہ کوٚر یزیٖد لعیٖنَن؟ تانۍ کوٚرُن حُکُم۔ دوٚپنَکھ، یِمَن اہلِ بیت رسول۔ دَپان، ییٚمہِ ساتہٕ دربار سجووُکھ، گۄڈٕنٮ۪تھ کمٲنِکھ، دوٚپنَکھ، أنِو گۄڈٕ سرہائے شہدا۔ دَپان، گۄڈٕ آیہِ سرہائے شہدا سۭتۍ یزیٖد لعیٖن سُنٛد دربار سجاونہٕ۔ اَمہِ پَتہٕ کوٚرُن حُکُم، أنِو امام سجاد علیہ الصلوۃ والسلام۔ دَپان، بیمارِ کربلا، کمر ٹُکرٲوِتھ بیمارِ کربلاہَس، ذلیل کٔرِتھ بیمارِ کربلاہَس۔ دَپان، أمِس پَتہٕ پَتہٕ کۄس پَکان؟ أمِس پَتہٕ پَتہٕ پَکان جناب زینب سلام اللہ علیہا۔ دَپان، ییٚمہِ ساتہٕ جناب زینب اَتھ دربارَس منٛز ژایہِ، جناب زینب چھِ کیٛاہ تام ژھانٛڈان، دَپان، نظرا چھِ اَتھ دربارَس کران۔ ییٚمہِ ساتہٕ أکِس طرفَس کُن نظر کران، اَتہِ کیٛاہ وُچھان؟ جناب